सूरह मरियम छु मक्की अर्नमत आये करीमा। बिस्मिल्लाहिर्रहमानिर्रहीम। काफ हा या ऐन स्वाद। यम छु हरूफ मुक़त्तात, यमन हुंद माने छु खुदाय से मालूम। ज़िक्र रहमति रब्बिका अब्दहु ज़करिया, यह तुहंदिस परवरदिगार सुंद तमे रहमतुक जिक्र यस रहमत तम पन्निस बंदस हज़रत ज़करिया अता कर। इज़ नादा रब्बहु निदान खफिया, येल तिमो खटित रज हिंज अनि गटि मज पन्निस परवरदिगारस आलव दुत पस्त आवाज सत, युथ न बे कह बोझि, क्याज बुजरस अंदर औलाद छांडुन जोन तिमो मंदच। क़ाल रब्बि इन्नी वहनल अज़्मु मिन्नी वश्ताल रासु शाइबन, दुपुन म्यानि परवरदिगार म्यानि अड़जि उस्तखान च कमजोर, बुजर सब बे छत्योम कल सोरुई। इथिस हालस मज औलाद छांडुन ओस न शायान, मगर चैनिस कुदरत कामिलस निश छुन कें दूर। बे छुस बह हमेशा चानि कुदरतुक तो रहमतुक ज़ुहूर वुचनुक खोगर तो अदी सपुदमुत। चनाचे वलम कुन बिदुआइक रब्बि शक़िया, बे छुस न बह आज तान चे मंगनस अंदर जह ते नाकाम तो खाली रूदमुत। अज़कि पत कुन ति छुस उम्मीदवार चानिस इजाबतस। वइन्नी खिफ्तुल मवालिय मिन वराई, बहुस खोचान पन्न रिश्तेदारन तिम मा करन म्यानि मरन पत म्यानि मर्जी मुवाफिक दीनच तो शरीयत खिदमत। योह वजह छु कि बहुस यथ बुजरस अंदर औलाद छांडान। वकान तिमराती आखिरन, बेस आशन मेन हाथ गोड़ पेठे, लिहाजा छन में औलाद बनच ज़ाहिरी कह सूरता। फाबली मिन लदुनक वलियन यरिसुनी व यरिसु मिन आलि याकूब, वन करत च पन्ने खास लुत्फ मेहरबानी सत असबाब आदियन हिंदि वसातत वरय मे तुथ फर्जंदा अता युस अख म्यानन खास इल्मन हुंद वारिस बने है, बे खानदान याकूब अलैहिस्सलाम सनन मौरूसी उलूमन हुंद वारिस बने है। वजअलहु रब्बि रदिया, म्यानि परवरदिगार बे करतन सु फर्जंद बा अमल आसन मख मकबूल तो महबूब पनुन। चनाच बवस्तई मलाइक सपुत तिमन इरशाद, या ज़करिया इन्ना नुबश्शिरुक बिगुलामिन इस्मुहु यहया, ऐ ज़करिया बेशक असी चे खबर दिवान अकिस फर्जंद सन्स यस नाव छु यहया। लम नजअल लहु मिन क़ब्लु समिया, अशुन कोरमुत पद अमिस ब्रोट अमसुंद हम नाम, आज तान छुन अमि नावुक का इंसान पैदा आमद करना। क़ाल रब्बि अन्ना यकूनु ली गुलामुन, हज़रत ज़करिया अलैहिस्सलामन दोप परवरदिगारा मे कित पठ बनि नेचू। वकानत इमराती आकिरन, मेन आशन च हाट। वक़द बलगतु मिनल किबरि अतिया, बहुस पान वोतमुत बुजुर किस निहायतस। मे छुन मालूम सपदान चे अस फर्जंद अता करक तो कित पठ। अस सपदव दशवई बस जवान, किन मे आस नौ निकाह करुन, किन मौजूद हिसाब से अंदर करक अस फर्जंद अता। क़ाल कज़ालिक, अल्लाह ताला फरमौस मौजूद हिसाब से अंदर। क़ाल रब्बुका हुवा अलय्या हय्यिनुन वक़द ख़लक़तुक मिन क़ब्लु वलम तकु शय्या, चोन परवरदिगार छु फरमावान यह मे निश आसान। अमिस क्या हकीकत, अमिस क्या हकीकत, अमि खुत बज काम ति मे करमच। मसलन छु छुमक पैद कोरमुत अज़कि ब्रोट चोसुक न कहीं। इथे पठ छिन असबाब आदियत कह चीज येल बह पन्ने कुदरत सत नेसस छुस हस करान, नाबूदस छुस बूद करान, मादूमस छुस मौजूद करान, अकिस मौजूदस निश ब्याक मौजूद पैद करुन, यह क्या मुश्किल चीज मेनिस कुदरतस निश बोजन यवान। क़ाल रब्बि इजअल ली आया, ज़करियान दो परवरदिगारा वाद सत सपदुम इत्मिनान, वो करक ना म्यानि मजीद इत्मिनान खतर कह अलामत हा मुकर्रर, यम सत मे तरह फिक्र चे कोरुत मे फर्जंद अता। क़ाल आयतुका अल्ला तुकल्लिमन नास सलास लयालिन सविया, अल्लाह ताला फरमौस चोन अलामत निशान छु चे हेकख न तंदुरुस्त असित
3 شبن تہٕ 3 دۄہن لوٗکن سۭتۍ کتھ کٔرِتھ فخرج علی قومہ من المحراب پس درٛاو کُٹھِ منٛزٕ نٮ۪بر پننِس قومس نِش فاوحا الیہم ان سبحوا بکرتم وعشیا کتھ ہیٚچِن نہٕ کٔرِتھ کینٛہہ پس ہووُن تِمن اِشارٕ کہِ تُہۍ کٔرِو خۄداے سٕنٛز پٲکی بیان صُبحس تہٕ شامس چنانچہ کینٛہہ کالہ گوٚو تہٕ حضرت یحییٰ سپُد پٲدٕ توپتہٕ ییٚلہِ سُہ ووت سِنہِ شعوٗرس اللہ تعالیٰ فرماوان اَسہِ فرموو تس یا یحییٰ خُذِ الکتاب بقوہ اے یحییٰ کتاب یعنی توراتس کر زورٕ تھپ تتھ پٮ۪ٹھ کر زورٕ عمل تمہِ ساتہٕ تہِ اوس توراتھٕے کتابِ شریعت انجیل اوس نہٕ وُنہِ نٲزِل سپُدمُت واتیناہُ الحکمہ صبیہ بیٚیہِ کٔر اَسہِ حضرت یحییٰس نبوت عطا لۄکچارسٕے منٛز وحنانم من لدنا وزکاتم وکانہ تقیہ بیٚیہِ کٔر اَسہِ عطا تس پننہِ طرفہٕ رِقت قلب بیٚیہِ اخلاقن ہٕنٛز پٲکیٖزگی بیٚیہِ اوس سُہ سٮ۪ٹھاہ پرہیزگار وبرم بوالدیہ ولم یکن جبارن عصیہ بیٚیہِ اوس سُہ فرمانبردار خدمتگار مٲلِس ماجہِ ہُنٛد بیٚیہِ اوس نہٕ سُہ مخلوٗقن نسبت سرکش تہٕ خٲلقس نسبت نافرمان پروردگارس نِش ٲسۍ تمہِ سۭتۍ مُکرم تہٕ محترم کہِ اللہ تعالیٰ ہن چھُ فرماوان تِہنٛدِ حقہٕ وسلام علیہ یوم ولد ویوم یموت ویوم یبعث حیا سلام بٔیِن تِمن پٮ۪ٹھ ییٚمہِ دۄہ تِم زاے بیٚیہِ ییٚمہِ دۄہ تِم ییٚمہِ عالمہٕ گژھن بیٚیہِ ییٚمہِ دۄہ تِم مرنہٕ پتہٕ بیٚیہِ تُلنہٕ یِن زِندٕ سپدِتھ وذکر فی الکتاب مریم بیٚیہِ پٔرِو ژےٚ تس قرآنِ مجیٖد کِس أکِس حِصس انٛدر قصے حضرت مریم اِذ انتبذت من اہلہا مکانن شرقیہ ییٚلہِ الگ روٗز سۄ پننٮ۪ن گرٕکٮ۪ن لوٗکن نِش الگ أکِس مکانس انٛدر یُس بیت المقدس کہِ مشرقہِ طرفہٕ اوس ماہوٲری عُذرٕ نِش پٲکی ہُنٛد سرٛان کرنہٕ خٲطرٕ فاتخذت من دوٗنِہِم حجابن ترووُن اویزان تِمن یپٲرۍ کِنۍ ٹھوٚر تہٕ پردٕ یُتھ تتھ تھٔرِس تل روٗزِتھ سۄ سرٛان کرِ فارسلنا الیہا روحنا امہِ پتہٕ ییٚلہِ سرٛان کٔرِتھ مۄکلییہِ پلو لٲگِن اتی سوٗز اَسہِ تس نِش پنُن روح یعنی جبریٖل امیٖن فتمثل لہا بشرن سویہ یِہوے روٗد أمِس برونٛٹھ کنہِ انسان بٔنِتھ در کمالہِ حُسنُ جمال قالت انی اعوذ بالرحمن منک ان کنت تقیہ حضرت مریمس ییٚلہِ نظر پیٚیہِ تس پٮ۪ٹھ دپنہِ لٔج پناہ چھس بہٕ منگان حضرت رحمانس نِش حضرت رحمانس ژےٚ نِش چھُکھے ژٕ شوٗنٛت تہٕ خۄدایس کھوژوُن ییٚمہِ جایہِ نِش سپد دوٗر فوراً تِمن گٔیے راے یہِ ما چھُ کانٛہہ اِنسانٕے قال انما انا رسول ربِکہِ جبریٖل امیٖنن دوٚپُس بامبر مہٕ بہٕ چھُس نہٕ اِنسان بٔلکہِ چھُس بہٕ چٲنِس پروردگار سٕنٛدِ طرفہٕ سوزنہٕ آمُت اکھ ملکہ اکھ لِأَهَبَ لَكِ غُلامًا زَكِيًّا یُتھ بہٕ ژےٚ عطا کرے خۄداے سٕنٛدِ طرفہٕ اکھ فرزندا یُس پاکہٕ پٲکیٖزٕ تہٕ نُندٕ بون آسہِ بہٕ دِمے ٲسس منٛز یا نالس منٛز پھۄکھ تمہِ کہِ اصلہٕ سۭتۍ تہٕ خۄداے سٕنٛدِ حکمت سۭتۍ روزی ژےٚ شِکمس منٛز حمل توپتہٕ زیوی ژےٚ فرزند قالت انا یکون لی غلام ولم یمسسنی بشر ولم اکو بغیہ حضرت مریمن دوٚپُس مےٚ کِتھ پٲٹھۍ بنہِ فرزند حالانکہِ مےٚ چھُنہٕ باقٲعدٕ نکاح کٔرِتھ اتھٕ تہِ لوگمُت کٲنٛسہِ انسانن وُنیُک تانۍ بیٚیہِ چھس نہٕ بہٕ بدکار تہِ ٲسمٕژ زانٛہہ قال کذالِکہِ جبریٖل امیٖنن دوٚپُس یِتھے پٲٹھۍ کٲنٛسہِ بشر سٕنٛدِ تھپھ کرنہٕ ورٲے سپدِ ژےٚ نِش فرزند پٲدٕ بہٕ چھُسے نہٕ یہِ پننہِ طرفہٕ ونان قال ربُکہِ هو علیہ ہینٌ بلکہِ چون پروردگار چھُ فرماوان مٲلِس ورٲے ژےٚ فرزند عطا کرُن چھُ مےٚ نِش سہل تہٕ آسان بیٚیہِ چھُ چون پروردگار فرماوان کہِ أسۍ چھِنہٕ یہِ فرزند بلا اسبابِ عادیہ پٲدٕ کران وَلِنَجْعَلَهُ آیَةً لِلنَّاسِ وَرَحْمَةً مِنَّا یُتھ کرون سُہ أسۍ پننہِ قۄدرتُک اکھ نِشانہ لوٗکن ہٕنٛدِ خٲطرٕ بیٚیہِ لوٗکن ہٕنٛدِ خٲطرٕ
پنہ رحمتک ذریعہ دنیا اندر وکان امرم مقدیہ امس فرزند سن بے پدر پید سپدن اخ طے کرنا آمت امرہ یس ضرور عملہ اندر یہ کتھا فیصل کرنا آمت فحملتہ پس تل حضرت مریمن فرزند سن بار خود بخود وچھان وچھان فانتبذت به مکانا قصیا پس گئی سو گر نش دور سہ حمل ہیت الگ أکس جائے أکس کوہس جنگلس مز فاجاہ المخاض الى جذع النخلہ یلی وضع حملک دود شروع سپدس تم دٲدۍ واتنٲو سۄ أکس خضر کُلۍ کِس گۄڈس تل أکس تھزرس پٮ۪ٹھ تٔتھۍ سۭتۍ ڈوٚکھ دِتھ قالت یا لیتنی مت قبل هذا وکنت نسیا منسیا دپنہِ لٔج اے کاش بہٕ کون مٔییس امہِ برونٹھٕے تایِں کہِ گٔمٕژ آسہا نابوٗد ژےٚ آسہا نہٕ کٲنٛسہِ ناوٕے ہیٚیہم نہٕ کانٛہہ فناداہا من تحتہا پس دِتُس آلو جبریل امیٖنن امہِ تھزرٕ بٔنۍ کِنۍ اللہ تحزنی قد جعل ربُکہِ تحتٕکہِ سریا غمگیٖن تہٕ آزُردٕ مہ سپد پٔزۍ پٲٹھۍ چٲنۍ پروردگارن کوٚر ژےٚ بٔنۍ کِنۍ اکھ ناگرادہ جٲری ییٚمیُک آب اوس دوا تِمن سارنٕے عوٲرزن ہُنٛد یِم پرٛژھنہٕ کہِ وقتہٕ زنانن لاحق چھِ سپدان بیٚیہِ سپٕز سُہ خۄش تمہِ ناگرادُک آب وٕچھِتھ طبیعتس منٛز سپدُس فرح تہٕ سروٗر پٲدٕ وحزی الیکِ بجذع النخلة تساقط علیکِ رطبا جنیا بیٚیہِ دِژٕ دٕنن پانس کُن خضرٕ کُلۍ کِس گۄڈس یہِ تراوی ژےٚ پٮ۪ٹھ پٔپۍ پٔپۍ تازٕ خضر فکلی وشربی وقرری عینن یِم خضر کھٮ۪ژٕ امہِ ناگُک آب چٮ۪ژٕ أمِس نُند بٲنِس فرزندس کُن وٕچھِتھ شہلاو پننہِ أچھ بیٚیہِ تُلُن یہِ فرزند کۄچھِ کٮ۪تھ توپتہٕ گژھ پننِس قومس نِش فإما ترین من البشر احدا ہرگاہ وتہِ پکان کانٛہہ انسانہ وٕچھہن سُہ ہیٚیہِ ژےٚ پرژھُن گارُن فقولی انی نظرت للرحمن صوما فلن اکلم اليوم انسیا ژٕ دپ تس اشارٕ پٲٹھۍ مےٚ چھُ خداے رحمان سٕنٛدِ خٲطرٕ روزدٲری ہُنٛد نظر تھومُت بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ انسانس سۭتۍ آز کتھ کٔرِتھ فاتت به قومہا تحملہ چنانچہِ وٲژ یہِ فرزند ہٮ۪تھ پننِس قومس نِش سُہ اوسُس کھۄنہِ کٮ۪تھ قالو یا مریم لقد جئت شیئا فریا لوٗکو دوٚپہس اے مریم ژٕ آیکھ اکھ عجیٖب کتھا ہٮ۪تھ بچہ مٲلِس ورٲے یا اخت ہارون ما کان ابوٗک امرا سوین وما کانت امُک بغیا اے ہمشیرے ہارون ژٕ شریٖف ذٲت چھکھ نہ اوس مول چون یس شخصا نہ ٲس موج چٲنۍ بدکار یہِ کیٛاہ کوٚرُتھ ژےٚ فاشارت الیہ توپت ہووُکھ حضرت مریمن اشارٕ سۭتۍ أمِس فرزندس کُن زِ أمسٕے پرژھِو قالو کیف نکلم من کان فی المہدِ صبیا تِمو دوٚپُس أسۍ کِتھ پٲٹھۍ کرو کتھ کھۄنہِ منٛز کِس لۄکٹِس سۭتۍ یِم چھِ وُنہِ یِمے کتھٕ کران أمۍ فرزندن ہیژٕ کتھٕ کرنہِ قال انی عبد اللہ آتانی الکتاب وجعلنی نبیا دوٚپُن اے لوٗکو بے شک بہٕ چھُس خۄداے سُنٛد خاص بنٛدٕ تٔمۍ کوٚر مےٚ عطا پنٕنۍ کِتاب بیٚیہِ کوٚرنس بہٕ پیغمبر وجعلنی مبارکن اینما کنتُ بیٚیہِ کوٚرنس بہٕ برکت وول کیٛازِ میانہِ سۭتۍ واتہِ لوٗکن دیٖنی نفع ییٚتنس بہٕ روزٕ یوٚت یوٚت بہٕ واتہٕ تتہِ کرٕ بہٕ اشاعتِ دیٖن واوصانی بالصلاۃ والزکاۃ ما دمت حیا بیٚیہِ کوٚر مےٚ خۄدایَن تٲکیٖدی حُکم نٮ۪ماز پرنُک تہٕ زکات دِنُک یوٗت کال بہٕ زِندٕ چھُس دُنیاہس اندر وبرم بوالدتی ولم یجعلنی جبارن شقیا بیٚیہِ کوٚرنس بہٕ ماجہِ ہُنٛد فرما بردار بیٚیہِ کوٚرنس نہٕ بہٕ زبردست بدبخت کہِ خٲلقہٕ سٕنٛدۍ حقوٗق کرہا ترک یا والدے ماجہِ سٕنٛدیو حقوٗقو نِشہِ کرہا سرکشی والسلام علیہ یوم ولدت ویوم اموت ویوم ابعث حیا خۄداے سٕنٛدِ طرفہٕ چھےٚ مےٚ پٮ۪ٹھ سلام ییٚمہِ دۄہ بہٕ زاس بیٚیہِ ییٚمہِ دۄہ بہٕ مرٕ بیٚیہِ ییٚمہِ دۄہ بہٕ دُبارٕ زِندٕ سپدِتھ تھوٚد یِمہٕ تُلنہٕ ذالِکَ عیٖسیٰ ابنُ مریم یِہوے کیٛاہ گوٚو حضرت عیٖسیٰ حضرت مریم سُنٛد نیٚچوٗ
यमन हिंद अहवाल तो अकवाल वन आय यम सहुंद मकबूल बंद आसन साबित सपदान छु न नसारान हिंज कथ सही कि बंदगी मज कड़ित उलूहियतस मज वातनाउन न यहूदन हिंज कथ सही कि मकबूल बंद आसन निश कड़ित तिमन पे बेशुमार हाथ लागने कौल अल हक़ लज़ी फीही यमतरून यह पज कथ यथ मज लूक शक करान नसारा वनान यह ईसा खुदा सुन नेचू हालांकि मा कान लिल्लाहि अन यत्तखिज़ मिन वलदिन खुदा सुन शान छुन कि सह क्या बनावे कंस पनुन नेचू सुब्हानहु सह औलाद आस निश मुनज़्ज़ह तो पाक तम सुन शान कि व इज़ा क़दा अमरन फ़इन्नमा यक़ूलु लहु कुन फ़यकून सह यदि इराद करान कुन चीज़ कि पैद करनुक सह तथ चीज़स वनान कह मगर लफ्ज़ कुन यानी पैद सपद अति सह चीज़ पैद सपदान आज अदम बवजूद यवान हजरत ईसा त कोरुन इथे पट बहुकम कुन पैद इथिस बाकमाल खुदायस नेचू आसन छु ऐब तो नुकसान व इन्नल्लाह रब्बी व रब्बुकुम फाबुदूह बेछु बेशक म्योन तो तुहुंद परवरदिगार अल्लाह ताला पस करियो तहज इबादत हाजा सिरातुम मुस्तकीम यह छव सिज वत तौहीदस पेठ इस दलील आसन के बावजूद फख्तलफल अहज़ाबु मिन बैनिहिम पस तौहीदस इनकार करित कर अलग अलग वत इख्तियार मुख्तलिफ जमातों तिमो अंदर फवैलुल लज़ीना कफरू मिन मशहदि यौमिन अज़ीम पस अफसूस तिमन लूकन यमो इनकार कोर यमन अकि बड़ दोह जरूर हाजिर सपदुन पे मलिकुल जब्बारस ब्रोट कुन यानी क़यामतुक दोह अस्म्या बिहिम वाबसिर कोताह आसन तिम पूर बोजवन तो पूर वुछवन तम दोह यौम यातूनना यम दोह तिम अस ब्रोट कुन वातन लाकिन ज़ालिमून अल यौम फी दलालिम मुबीन मगर आज तिम ज़ालिम दुनिया अंदर नन गुमराही अंदर वानजिरहुम यौमल हसरती इज़ क़ुदियल अम्रु बे करियो तिमन बीम हसरत अफसूस कि दुहुक यम दोह पतिम फैसल यी दिन जन्तियन तो दोज़खियन ब्रोट कनि जन्तियन तो दोज़खियन ब्रोट कनि मौतस खश करन दशवे इन बोजनावन हुक्म खुलूद बहुम फी गफलतिम वहुम ला युमिनून वुनकनस दुनिया अंदर तिम लूक गफलतस अंदर बड़मित तिम छिन पस करान आखिर छु तिमन अकि दोह मरुन इन्ना नहनु नरिसुल अर्द वमन अलैहा व इलैना युरजऊन पज पट असी छि पतो लाक सारी जमीनिक वारिस बे तिमन सारनी लूकन हिंद यम अथ जमीनस पेठ छि बे छु सारनी पतो लाक असी कुन वातुन तो रुजू करुन तो पत खन तिम सजा शिरकुक तो कुफरुक वज़कुर फिल किताब इब्राहीम बे करियो लूकन निश जिक्र कुरान मजीद अंदर युस किस्सा हजरत इब्राहीम सुन छु युथ तिमन तौहीद रिसालत किस्स पूर मुनकशिफ सपदे इन्नहु कान सिद्दीक़न नबिया बेशक तिम प्रथ कथ मज बोजवन प्रथ कथ मज पोज वनवन बे पैगंबर इज़ क़ाल लिअबीहि या अबति लिम तअबुदु मा ला यस्मउ वला युबसिरु वला युगनी अन्का शैया येल तिमो फरमो मालिस पन्निस युस मुशरिक ओस ऐ म्यानि बाब स क्या छुक परस्तिश करान तिमन पोतलन हिंज यम न कहीं बोजान छे बे यम न कहीं वुछान छे बे यम न कुनि कामि बकार यवान छे क्या करित हेकान छे मुराद छ अमि मज पोतल हालांकि हरगह तिम पोतल वुछहन ति बोजहन ति कुनि कामि ति लगहन तोति ٲسۍ तिम काबिल परस्तिश क्या वाजिबुल वजूद वचन कथ यथ हालस अंदर या बति इन्नी कद जाअनी मिनल इल्मि मा लम यातिक फत्तबिअनी अहदिक सिरातन सविया ऐ म्यानि बाब मे निश वोतमुत खुदाय सिंद तरफ अख इल्म युस न चे निश वोत यथ मज न गलती हुंद कुनि किस्म एहतिमाल छु चे छे न तमिश खबरी लिहाजा पख तो म्यानि वति मेन मुताबात कर तो बहाव है सिज वत यानी तौहीद वत
या अबति ला ताबुदि शैतान इन्न शैतान कान लिर्रहमानि असिया ऐ म्यानि बाब मत कर तो शैतान सन्ज परस्तिश यानी शैतान सन्द वति शैतान सन्द वन मूजूब पतलन हिज परस्तिश पज पे शैतान ओसमुत गोड पे खुदाय सुन नाफरमान लिहाजा शुब्या अम सन्ज पैरवी करें या अबति इन्नी अखाफु अन यमस्सक अज़ाबुम मिनर रहमानि फतकून लिश्शैतानि वलिया ऐ म्यानि बाब मे नठ चे गुत्सुय न हज़रत रहमान सिंद तरफ कह अजाबह वातुन कह अजाबह वलन युन पस गुत्सुक न शैतान सुंद रफीक बनुन अजाबस अंदर क़ाला रागिबुन अंत अन आलिहती या इब्राहिम तम मल वोनस तौर इब्राहिम छुक म्यान माबूदन निश बुत फिरान लइन लम तंतहि लारजुमन्नक वहजुरनी मलिया हरगा नैस अम निश पथ रोजक कन लय करत बह संसार शे पान बचाउन तेल रोज मे निश कह काला दूर क़ाल सलामुन अलैका सअस्तग़फिरु लक रब्बी इन्नहु कान बी हफिया हज़रत इब्राहिमन दोपुस म्यानि तरफ शे सलाम तो मंग बह चान खतर पन्निस परदिगारस मगफिरत बेशक सु मे पे सठा मेहरबान वातज़िलुकुम वमा तदऊन मिन दूनिल्लाहि वअदऊ रब्बी असा अल्ला अकून बिदुआई रब्बी शक़िया बरोज अलग अख तोह निश बेयमन तुह इबादत करान छो माबूद बरकस वरय तो पत कर बह इत्मिनान सान अलग रूजित पन्निस परवरदिगार सं इबादत बे उम्मीद कि बरोज न पन्निस परवरदिगारस इबादत करित महरूम तो नाव मुराद इत पठ बुत परस्त पन्न बातिल माबूदन परस्तिश करित महरूम तो नामुराद रोजान यह कथ बात कर सपद तिमन निश अलहद मुल्क शामस कुन कर हिजरत फलम्मा तज़लहुम वमा याबुदून मिन दूनिल्लाह अदिल हज़रत इब्राहिमन तिमन निश बे तिहंदन माबूदान बातिलन निश यिंज तिम माबूद बरक त्रवित परस्तिश करान जुदा सपद तम शहर निश हिजरत कर वहबना लहू इसहाक व याकूब व कुल्लन जालना नबिया अता कोर हज़रत इब्राहिमस दोयम फर्जंद इसहाक बे फर्जंद सुंद फर्जंद याकूब अलैहिस्सलाम बे कर तिम दोशवे साहब पैगंबर यम रफाकत खतर बुत परस्त बरादरी खुत बेहतर वहबना लहुम मिन रहमतिना बे कर तिमन वारिया किस्म कमालात अता करित पन्ने रहमतुक अख हिस्सा अता वजालना लहुम लिसान सिद्किन अलिया बे कोर आयंद नस्ल अंदर तिहुन नाव नेक तो बुलंद सारी आसन ताजीम सान तिहुन जिक्र खैर करान इसहाक अलैहिस्सलामस ब्रोट होस तिमन गोडुक फर्जंद इस्माईल अलैहिस्सलाम अता कोरमुत तिमन अंदर तस यमै सिफात तिहुन जिक्री ब्रोह पान वज़कुर फिल किताब मूसा बे करियो जिक्र कुरान मजीदस मज हज़रत मूसा सुंद किस्सा यानी सु करियो लूकन निश बयान इन्नहु कान मुखलसन तिम तज पज पट खास करना आमत बंद व कान रसूलन नबिया बे तिम रसूल तित नबी तिमन दशवे शान वनादैनाहु मिन जानिब तूरिल अयमन व कर्रबनाहु नजिया बे जुतस तिमन नाद कोह तूर कि दक्षिण तरफ किन बे कर तिमन तिमन सिर कथ पानस नखनित वहबना लहू मिन रहमतिना अखाहु हारून नबिया बे कोर तिमन पन्नि मेहरबानी तिहुंद बरादर हारून अलैहिस्सलाम पैगंबर बनवित अता तिहंद दरखास्त करने मूजूब तिहंद मद खतर वज़कुर फिल किताब इस्माईल इन्नहु कान सादिक़ल वादी व कान रसूलन नबिया बे करियो लूकन निश जिक्र कुरान मजीदस अंदर इस्माईल अलैहिस्सलाम सुंद हाल बेशक तिम वाद पोज करवन बे तिम रसूल तो नबी तिमन दशवे शान वकान यामुरु अहलहु बिस्सलाति वज़्ज़काति वकान इंद रब्बिही मर्दिया बे तिम पन्निस अयालस हुकुम करान नमाज पढ़नुक बे ज़कात दिनुक बे तिम पन्निस परवरदिगार सिंद मकबूल बंद वज़कुर फिल किताब इदरीस बे करियो कुरान मजीद अंदर हज़रत इदरीस सुंद हाल लूकन निश बयान
इन्नहु कान सिद्दीक़न नबिय्या बेशक ٲسۍ تِم سٮ۪ٹھاہ پٔزۍ پیغمبر ورفعناہُ مکانن علیہ بیٚیہِ واتنٲوۍ اَسہِ تِم کمالاتن اندر تھٔدِس مرتبس تھزِ جایہِ اولئک الذین انعم اللہ علیہم من النبیین یِمے پیغمبر گٔے تِم یِمن اللہ تعالیٰ ہن پنُن انعام عطا کوٚر پیغمبرو أنٛدرٕ من ذُریت آدم یِم سٲری پیغمبر چھِ حضرت آدم سٕنٛدِ ذُریت أنٛدرٕ وممن حملنا مع نوح بیٚیہِ تِمو أنٛدرٕ یِم اَسہِ کھٲرۍ ناوِ حضرت نوحس سۭتۍ ومن ذُریت ابراہیم بیٚیہِ حضرت ابراہیم سٕنٛزِ ذُریت أنٛدرٕ وإسرائیل بیٚیہِ حضرت یعقوٗب سٕنٛدِ ذُریت أنٛدرٕ وممن ہدینا واجتبینا بیٚیہِ تِمو أنٛدرٕ یِمن اَسہِ وَتھ ہٲو بیٚیہِ یِم اَسہِ مقبوٗل تہٕ برگُزیٖدٕ کٔرۍ باوجوٗدِ اَمہِ مقبوٗلیت ٲسۍ تِم بندگی اندر تِتھۍ مُنہمِک کہ اذا تتلی علیہم آیات الرحمٰن خروا سجدا وبکیا ییٚلہِ تِمن پٮ۪ٹھ حضرت رحمان سٕنٛدۍ آیات پرنہٕ ٲسۍ یِوان تانہِ ٲسۍ تِم بکمالہِ عٲجزی و انکسٲری سجدٕ دِوان ودان ودان زٔمیٖنس پٮ۪ٹھ کلہٕ تراوان پنُن پان بٔرِتھ دِوان فخلف من بعدہم خلف اضاعوا الصلاة توپتہٕ آیہِ تِمن پتہٕ تِہنٛدۍ بعضے خلف یِمو نٮ۪ماز برباد تہٕ ضایع کٔر خواہ اعتقادن انکار کرنہٕ سۭتۍ خواہ عملن سۄ ادا کرنس اندر کوتٲہی کرنہٕ سۭتۍ یا تمہِ کٮ۪ن ضروٗری حقوٗقن تہٕ آدابن اندر کوتٲہی کرنہٕ سۭتۍ واتبعوا الشہوات بیٚیہِ کٔرٕکھ ناجٲیز نفسٕچن خٲہشن ہٕنٛز پیروی فسوف یلقون غیا پس وٕچھن تِم ان قریٖب ٲخرتس منٛز تمِچ خرٲبی خواہ ابدی خواہ غیر ابدی الا من تاب وآمن وعمل صالحا فاولئک يدخلون الجنة ولا یظلمون شیئا مگر یِمو کفر و معصیت نِش توبہٕ کٔرِتھ ایمان اوٚن تہٕ رٕژ عملہٕ کرٮ۪کھ پس تِم لوٗکھ واتن جنتس اندر کُنہِ قٕسمٕچ خرٲبی وٕچھنہٕ ورٲے بیٚیہِ یِکھ نہٕ ظُلم کرنہٕ کُنہِ قٕسمہٕ جنات عدن التي وعد الرحمن عباده بالغیب انه کان وعده ماتیا تِمن جنتن منٛز واتن یِمن منٛز ہمیشہِ روزُن آسٮ۪کھ یِمن جنتن ہُنٛد حضرت رحمانن بندن پننٮ۪ن سۭتۍ وعدٕ کوٚرمُت چھُ غٲیبانہٕ پٔزۍ پٲٹھۍ تِہُنٛد وعدٕ چھُ پوٗرٕ کرنہٕ آمُت یعنی تمہِ کِس پوٗرٕ سپدنس اندر چھُنہٕ شکھٕے کانٛہہ لا یسمعون فیہا لغون تِمن جنتن منٛز بوزن نہٕ تِم کانٛہہ بیہوٗدٕ کتھا الا سلامن مگر پرٛٮ۪تھ طرفہٕ آسن سلامے سلامہٕ پانہٕ ؤنۍ تہِ سلامٕے ملٲیکن ہٕنٛدِ طرفہٕ تہِ سلامٕے ولہم رزقہم فیہا بکرتم وعشیا تِہنٛدِ خٲطرٕ چھُ تِمن جنتن اندر کھٮ۪ن تِہُنٛد صبحس تہٕ شامس تہِ تلک الجنت التی نورث من عبادنا من کان تقیا یِمے جنت یِمن ہُنٛد ذکر کرنہٕ آو کرو أسۍ عطا اِرسہٕ پٲٹھۍ پننٮ۪و بندو أنٛدرٕ تِمن یِم شٲنٛتۍ تہٕ پرہیزگار آسن جبریٖل امیٖن سٕنٛدِس یِنس منٛز سپُد کینٛہہ کالا تٲخیٖر تہٕ کٲفرو ہیٚتۍ تانہٕ دِنۍ نبی کریم صلی اللہ علیہ وسلم ہُنٛد دِل مبارک سپُد آزُردٕ تمہِ پتہٕ ییٚلہِ جبریٖل امیٖن آو تِمو پرٛژھُس تٲخیٖرُک سبب اللہ تعالیٰ ہن فرمو جبریٖل امیٖنس ژٕ ون امیُک جواب کہِ وما نتنزل الا بامر ربک أسۍ نہ حظ چھِنہٕ زٔمیٖنس پٮ۪ٹھ وسان مگر تُہنٛدِس پروردگار سٕنٛدی حُکمہٕ لہو ما بین ایدینا وما خلفنا وما بین ذالک تہِ سورُے یہِ اَسہِ برونٛٹھ کنہِ چھُ آیندٕ بیٚیہِ یہِ اَسہِ پتہٕ کنہِ چھُ گُزشتہٕ وقتس اندر بیٚیہِ یہِ اتھ درمیان چھُ موجوٗد وقتس اندر سارِکُے چھُ خۄدایس پوٗرٕ علم وما کان ربک نسیا بیٚیہِ چھُنہٕ پروردگار تُہُنٛد کانٛہہ چیٖز مٔشراوُن رب السماوات والارض وما بینہما سُے چھُ مٲلِک آسمان و زٔمیٖنن ہُنٛد بیٚیہِ یِمن منٛز باغ چھُ تمیُک فابُدہُ وصطبر لعبادتہِ پس کٔرِو تٕہنٛزٕے عبادت تہٕ پرستِش تٕہنٛز عبادت کرنس اندر یِم تکلیٖف واتنو تِمن پٮ۪ٹھ کٔرِو صبر حل تعلم لہو سمیا کیٛاہ ژٕ چھُہن حظ زانان تسُنٛد کانٛہہ ہمسِفتہ سُہ چھُ سُے تس ہیوٗ چھُنہٕ کانٛہہ تس تٔژ ٲس عبادت کرٕنۍ چھےٚ لٲزِم
وَيَقُولُ الْإِنسَانُ إِذَا مَا مِتُّ لَسَوْفَ أُخْرَجُ حَيًّا بیٚیہِ چھُ اِنسان یَس نہٕ قیامتٕچ پَس چھےٚ وَنان کیٛاہ ییٚلہِ بہٕ مَرٕ توپتہٕ یِما بہٕ قبرِ منٛزٕ بیٚیہِ زِندٕ کٔرِتھ نٮ۪بر کڑنہٕ اَوَلَا يَذْكُرُ الْإِنسَانُ أَنَّا خَلَقْنَاهُ مِنْ قَبْلُ وَلَمْ يَكُ شَيْئًا کیٛاہ اِنسان چھُنا پاوان ژٮ۪تَس اَسہِ کوٚر یہِ پٲدٕ برونٛٹھ حالانکہِ یہِ اوس نہٕ کِہیٖنۍ عدمہِ محض منٛز ییٚلہِ اَسہِ توٚگ سُہ وجوٗدس اندر اَنُن مرنہٕ پتہٕ بیٚیہِ دُبارٕ زِندٕ کرُن کیٛاہ عجٲیِب چھُ فَوَرَبِّكَ لَنَحْشُرَنَّهُمْ وَالشَّيَاطِينَ ثُمَّ لَنُحْضِرَنَّهُمْ حَوْلَ جَهَنَّمَ جِثِيًّا تُہنٛدِس پروردگار سُنٛد قسم أسۍ کَروکھ تِم قیامتُک دۄہ بیٚیہِ پٲدٕ توپتہٕ سوٚمبراووکھ تِم سٲری اِنسان بیٚیہِ سٲری شیطان توپتہٕ اَنوکھ أسۍ تِم سٲری تھاووکھ حٲضِر جہنمس أنٛدۍ أنٛدۍ ہیبت سۭتۍ آسان تِم کۄٹھٮ۪ن پٮ۪ٹھ روٗزِتھ گٲمٕتۍ ثُمَّ لَنَنزِعَنَّ مِنْ كُلِّ شِيَعَةٍ أَيُّهُمْ أَشَدُّ عَلَى الرَّحْمَنِ عِتِيًّا توپتہٕ کڑوکھ الگ پرٛٮ۪تھ جماعتہِ منٛز تِم اشخاص یِم تِمو أنٛدرٕ آسان حضرت رحمان سٕنٛدۍ زیادٕ نافرمان تہٕ سرکش یُتھ تِم گۄڈنی یِن نارس منٛز دٲرِتھ دِنہٕ اَسہِ چھنہٕ ضروٗرت تِمن مُتعلق تحقیٖقات کرنٕچ ثُمَّ لَنَحْنُ أَعْلَمُ بِالَّذِينَ هُمْ أَوْلَىٰ بِهَا صِلِيًّا کیٛازِ اَسہِ چھُ پوٗرٕ علم تِمن لوٗکن ہُنٛد یِم جہنمس واتنس زیادٕ سزاوار چھِ وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَقْضِيًّا بیٚیہِ چھُنہٕ کانٛہہ تۄہہِ أنٛدرٕ یُس نہٕ پَکہِ اَمہِ جہنمہٕ کِنۍ بیٚیہِ چھُ تُہنٛدِس پروردگار سٕنٛدِ وعدٕ موٗجوٗب یہِ چھُ تُہنٛدِس پروردگار سٕنٛدِ وعدٕ موٗجوٗب اکھ لٲزمی مُعقد اکھ معاملہ یُس ضروٗر پوٗرٕ سپدِ ثُمَّ نُنَجِّي الَّذِينَ اتَّقَوْا توپتہٕ دِمو أسۍ نجات تِمن لوٗکن یِم پتھ روٗدۍ کُفرٕ نِشہِ شِرکہٕ نِشہِ وَنَذَرُ الظَّالِمِينَ فِيهَا جِثِيًّا باقٕے ترٛاووکھ أسۍ تتھ جہنمس اندر ظٲلِم یعنی کٲفِر ہمیشہٕ روزنہٕ خٲطرٕ ژۄپیندُل کٔرِتھ وَإِذَا تُتْلَىٰ عَلَيْهِمْ آيَاتُنَا بَيِّنَاتٍ قَالَ الَّذِينَ كَفَرُوا لِلَّذِينَ آمَنُوا أَيُّ الْفَرِيقَيْنِ خَيْرٌ مَقَامًا وَأَحْسَنُ نَدِيًّا بیٚیہِ ییٚلہِ پرنہٕ یِوان چھِ تِمن مُنکِرن برونٛٹھ کنہِ سانہِ ننہِ دٔلیٖلہٕ تہٕ واضح آیات ونان چھِ کٲفِر تہٕ مُنکِر بایٖمانن تہٕ پژھِ والٮ۪ن أسۍ تہٕ تُہنٛز کۄس جماعت چھےٚ بہتر جایہِ کِنۍ بیٚیہِ کۄس جماعت چھےٚ رٕژ مجلسہِ کِنۍ یہِ کتھ چھِ ظٲہِر کہِ خانگی تہٕ مجلسی ساز سامان وغیرہ چیٖزن اندر چھِ أسۍ تھٔدۍ تُہنٛدِ کھۄتہٕ دوٚیِم کتھ چھِ یہِ کہِ محبوٗبٕے چھُ کھیاونہٕ تہٕ چاونہٕ یِوان امہِ منٛز چھُ ثٲبت سپدان کہِ أسی چھِ محبوٗب خۄدایس نِش تہٕ تُہۍ چھِو مردوٗد اللہ تعالیٰ چھُ یِہنٛدِس وننس رد کران فرماوان چھُ وَكَمْ أَهْلَكْنَا قَبْلَهُمْ مِنْ قَرْنٍ هُمْ أَحْسَنُ أَثَاثًا وَرِيًّا اَسہِ چھِ کۭژاہ جمٲژ ہلاک تہٕ تباہ کرِمژٕ یِم تِمن برونٛٹھ آسہٕ تِم تہِ آسہٕ سازو سامانہٕ کِنۍ تہٕ ظٲہری صوٗرت کِنۍ اِہنٛدِ کھۄتہٕ تہِ رٕژٕ دوٚیِم جواب گوٚو قُلْ مَنْ كَانَ فِي الضَّلَالَةِ فَلْيَمْدُدْ لَهُ الرَّحْمَٰنُ مَدًّا فرمٲیِکھ تُہۍ یِم لوٗکھ گُمرٲہی منٛز چھِ یعنی تُہۍ اے کٲفرو بس تراوان چھُ تِمن یلہٕ حضرت رحمان پوٗرٕ پٲٹھۍ یعنی مۄہلت چھُکھ دِوان یُتھ تِمن ناو برنہٕ یی حتیٰ اِذا رأوا ما یوعدوٗنَ تایہِ کہِ ییٚلہِ وٕچھن تِم تہِ سورُے ییٚمیُک تِمن وعدٕ یِوان چھُ تھاونہٕ اِمَّا العذاب و اِمَّا الساعہ اَدٕ سُہ دُنیہُک عذاب آسہِ یا قیامت آسہِ وَسَیعلَموٗنَ مَنْ هُوَ شَرٌّ مَکانًا وَأَضْعَفُ جُنٛدًا پس تَگہِ تِمن زانُن کُس چھُ خراب تہٕ یتھ جایہِ کِنۍ بیٚیہِ کُس چھُ بِلکُل کمزور لشکرِ کِنۍ تہٕ مددگارو کِنۍ وَیَزِیدُ اللّٰهُ الَّذِیٖنَ اهْتَدَوْا هُدًى بیٚیہِ چھُ ہُرراوان اللہ تعالیٰ سیٚزِ وتہِ پٮ۪ٹھ پکوٕنٮ۪ن ہدایت یُس سرمایے نجات چھُ وَالْبَاقِیَاتُ الصَّالِحَاتُ خَیْرٌ عِنٛدَ رَبِّکَ ثَوَابًا وَخَیْرٌ مَرَدًّا بیٚیہِ چھِ تِم رٕژٕ کامہِ یِم روزوٕنہِ چھےٚ بہتر تُہنٛدِس پروردگارس نِش ثوابہٕ کِنۍ بیٚیہِ چھِ تِمے بہتر انجامہٕ کِنۍ أَفَرَأَیْتَ الَّذِی کَفَرَ بِآیاتِنَا وَقَالَ لَأُوتَیَنَّ مَالًا وَوَلَدًا کیٛاہ تۄہہِ وٕچھوٕ تس شخص سُنٛد حال ییٚمۍ سانٮ۪ن آیاتن اِنکار کوٚر
ونان چھُ سُہ ٹھٹہٕ پٲٹھۍ مےٚ یی ٲخرتس منٛز تہِ مال تہٕ اولاد عطا کرنہٕ غرض أمۍ سٕنٛز حالت تہِ چھےٚ قٲبلِ تعجب اطلع الغیبہ ام اتخذ عند الرحمن عہدا کیٛاہ سنا یہِ چھا غٲبس پٮ۪ٹھ مطلع سپُدمُت کِنہٕ أمۍ چھُ حضرت رحمانس نِش کانٛہہ عہدا حٲصِل کوٚرمُت اتھ کتھِ پٮ۪ٹھ کلّا ہرگز نہٕ یہِ چھُ محض غلط ونان سنکتب ما یقوٗلُ أسۍ چھِ لیکھِتھ تھاوان أمۍ سٕنٛزٕ کتھٕ تِمن کتھن پٮ۪ٹھ تہِ یِس سزا دِنہٕ ونمُد لہوٗ من العذابِ مدّا أسۍ دِمو سٮ۪ٹھاہ زیچھر أمۍ سٕنٛدِس عذابس اندر ونرثہوٗ ما یقوٗلُ ویاتینا فردا بیٚیہِ چھِ أسی وٲرِث تہٕ مٲلِک تمہِ سارِکی ییٚمیُک یہِ ونان چھُ یعنی مال تہٕ اولاد سُہ واتہِ اسہِ نِش کُنُے زوٚن نہ آسٮ۪س مالٕے سۭتۍ نہ آسنس اولادٕے سۭتۍ واتخذوا من دون اللہ آلہة لیکوٗنوٗ لہم عزا بیٚیہِ چھِ یِمو مُشرِکو خۄدایس ورٲے معبوٗد مُقرر کٔرمٕتۍ یُتھ تِم بنن تِہنٛدۍ حٲمی تہٕ مددگار کلّا تہِ بنہِ نہٕ ہرگز سیکفروٗنہ بعبادتہم ویکوٗنوٗنہ علیہم ضِدّا بلکہِ کرن تِم ضروٗر انکار تِہنٛزِ پرستشہِ بیٚیہِ آسن تِم تِہنٛدۍ مُخٲلف دُشمن تُہۍ چھِو کٲفرن ہِنٛزِ ننہِ گمرٲہی پٮ۪ٹھ غمگیٖن الم تر انا ارسلنا الشیاطیٖن علی الکافریٖنہ توزُہم عزا کیٛاہ تۄہہِ چھُنہ معلوٗم کہِ اَسہِ چھِ ہٕسرٲومٕتۍ شیطان کٲفرن پٮ۪ٹھ یِم تِمن کُفر گمرٲہی تہٕ نافرمٲنی پٮ۪ٹھ آمادٕ کران چھِ تُلان چھِ یُس پانے دُشمن بدخاہ سٕنٛدِ وننہٕ موٗجوٗب پکہِ تسُنٛد شوٗبیا غم کھیوٚن فلا تاجل علیہم انما نعد لہم عدا پس مہٕ کٔرِو تُہۍ درخاست تِہنٛدِ بجلدی عذابس گرفتار سپدن خٲطرٕ أسۍ چھِ تِہنٛزٕ کتھٕ یِمن کتھن پٮ۪ٹھ تِمن عذاب یی کرنہٕ پانہٕ گنٛزراوان سُہ عذاب یی کرنہٕ تِمن تمہِ دۄہ یوم نحشر المتقیٖنَ الی الرحمٰنِ وفدا ییٚمہِ دۄہ أسۍ مُتقی تہٕ پرہیزگار مہمانن ہٕنٛدۍ پٲٹھۍ جمع کروکھ عزت سان حضرت رحمان سٕنٛدِس مہمان خانس اندر جمٲژو جمٲژو ونسوق المجرمیٖنَ الی جہنم وردا بیٚیہِ ییٚمہِ دۄہ پکناووکھ بکمالہِ خٲری أسۍ نافرمان جہنمس کُن تریش تریش کران لا یملکوٗنہ الشفاعۃ الا من اتخذ عند الرحمٰنِ عہدا اختیار آسہِ نہٕ کٲنٛسہِ أکِس شفاعت تہٕ سُفٲرِش کرنُک مگر تٔسۍ ییٚمۍ حضرت رحمانس نِش کانٛہہ عہدا تہٕ اجازت حٲصِل آسہِ کوٚرمُت وقالوا اتخذ الرحمٰنُ ولدا بیٚیہِ چھِ یِم کٲفر ونان حضرت رحمانس چھِ اولاد نصارا چھِ ونان عیسیٰ علیہ السلامس یہوٗد چھِ ونان عزیر علیہ السلامس مشرقیٖنِ عرب چھِ ونان ملٲیکن یِم چھِ خۄداے سٕنٛدۍ نیٚچِو تہٕ کورِ لقد جئتم شیئا ادا پٔزۍ پٲٹھۍ تُہۍ آو کتھا ہٮ۪تھ سٮ۪ٹھاہ مُشکِل تکاد السماوات یتفطرن منہ وتنشق الارض وتخر الجبال ہدا بیٚیہِ چھِ تِژھ مُشکِل کتھا کہِ قریٖب چھُ آسمانن ما گژھن امہِ کتھِ سۭتۍ چھلہٕ بیٚیہِ ما پھٹہِ زٔمیٖن بیٚیہِ ما پٮ۪ن ؤسِتھ کوہ سوٗر گٔژھِتھ انداؤ للرحمٰنِ ولدا أتھۍ کتھِ پٮ۪ٹھ کہِ لوٗکو ٹھہرٲیِو حضرت رحمانس اولاد وما ينبغي للرحمٰنِ ان يتخذ ولدا ہرگز چھُنہٕ سزاوار حضرت رحمانس کہِ تس کیٛاہ آسن اولاد ان كل من في السماوات والارض الا آتِ الرحمٰنِ عبدا کیٛازِ چھُنہٕ کانٛہہ آسمانن تہٕ زٔمیٖنن اندر یُس نہٕ حضرت رحمانس برونٛٹھ کُن غلام بٔنِتھ حٲضِر سپدان چھُ لقد احصاہم وعدہم عدا بے شک تٔمۍ چھُ سارنٕے بنٛدن پننہِ قۄدرت سۭتۍ احاطہٕ کوٚرمُت بیٚیہِ چھِنہٕ سٲری گٔنٛزرِتھ تھٲومٕتۍ یہِ گوٚو دُنیاہس اندر وکلہم آتیہ یوم القیامتِ فردا بیٚیہِ واتن قیامتُک دۄہ تِم سٲری تٔسۍ برونٛٹھ کُن اکہِ اکہِ کُنُے زوٚن کانٛہہ تہِ سۭتۍ آسٮ۪س نہٕ ان الذین آمنوا وعملوا الصالحات سیجعل لهم الرحمٰنُ ودا پٔزۍ پٲٹھۍ یِمو ایمان اوٚن بیٚیہِ کرٮ۪کھ رٕژ عملہٕ ضروٗر کرِ اللہ تعالیٰ ضروٗری نعمتو علاوٕ دُنیاہس اندر تِہُنٛد محبت پٲدٕ لوٗکن ہٕنٛدٮ۪ن دِلن اندر تُہۍ فرمٲیِو تِمن بشارت امِچ
فإنما يسرناه بلسانك لتبشر به المتقين وتنذر به قوما لدا اَسہِ کوٚر نہٕ سہل تہٕ آسان یہِ قرآنِ مجیٖد تُہنٛزِ زیوِ یعنی عربی پٲٹھۍ مگر کوٚر ییٚمی مۄکھٕ یُتھ تُہۍ بشارت فرمٲیِو شانتٮ۪ن تہٕ پرہیزگارن بیٚیہِ یُتھ تُہۍ بیٖم کٔرِو کھوژنٲوِوُن سُہ کٲم کَروُن قوم تہٕ حرل وَكَمْ أَهْلَكْنَا قَبْلَهُمْ مِنْ قَرْنٍ هَلْ تُحِسُّ مِنْهُمْ مِنْ أَحَدٍ أَوْ تَسْمَعُ لَهُمْ رِكْزًا بیٚیہِ کۭژاہ جمٲژ نافرمانن ہٕنٛزٕ کرِ اَسہِ ہلاک تہٕ تباہ أزکٮ۪ن نافرمانن برونٛٹھ تُہۍ چھِو نہٕ لبان تِمو أنٛدرٕ کانٛژھا تُہۍ چھِوا نہٕ لبان تِمن أنٛدرٕ کانٛژھا یا چھِو بوزان تِہنٛدِ لۄتہِ لۄتہِ پکنٕچ آوازا تِہُنٛد نامو نِشان تھوو نہٕ اَسہِ کُنہِ یِتھَے پٲٹھۍ یِم تُہنٛز مُخالفت کرن یِمن تہِ بنہِ تِہنٛزٕے بٲش تُہۍ روٗزِو خۄش